اَتھ گۄپھِ منٛز اوس دٮ۪و، اَتھ گۄپھِ منٛز ییٚلہِ دٮ۪و اوس، پَتہٕ اوس بُجٲکِس لٔڑکہٕ اَکھ، سُہ اوس، تٔمِس، سُہ گژھِ ہے اور حظ، اوٚتن ہا اوٚت ہووُر، ییٚمِس دٮ۪وَس ٲس ژۄچہِ یٔڈ تہٕ کَٹھ أمِس اوس دیُن تہٕ کھیوٚن چیوٚن اوس أمِس، اگر نہٕ أمِس یہِ دٮ۪و حظ بڑایہِ۔ مہرازَس ووٚن، دوٚپُس، ییٚمہِ ساتہٕ اورٕ خوٗن نیرِ، ژٕ زان زِ مےٚ مۄکلو دٮ۪و۔ یُس مےٚ گرِ، تَسُنٛد حظ گوس بہٕ شاہ، یُس مےٚ گرِ، تَسُنٛد گوس بہٕ، بوٗزتھا، تَتیُک کھاہ پَتھر پاوَن تھوٚد تُلِتھ۔ کم کم اُمید ہٮ۪تھ چھِو تُہۍ یِوان یَتھ دۄہَس پٮ۪ٹھ؟ أسۍ حظ چھِ یِوان بحیثیت حجس۔ اَدٕ کیٛاہ۔ شامس رِوٲیتی زُنُک اہتمام سپدان، ییٚمِچ توٲریٖخی سٮ۪ٹھاہ تعلُق۔ ہر اکھ چیٖز کوٚرمُت ییٚتہِ ہیٚچھتٕے، ییٚمۍ چھِ مردٕ زِندٕ کٔرمٕتۍ ییٚتہِ۔ بابہٕ شمس الدیٖن حظ گوٚو ییٚتہِ، ہُہ کیٛاہ یَتھ چھِ وَنان حسن نوٗر۔ سے برتل بر بژرتم چھی لقب نامے سخی۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم۔